بالفاظِ دیٖگر چھُ رۄب ونان، یِم مےٚ سۭتۍ محبت کرن وٲلۍ ٲسۍ تۄہہِ برونٛٹھ، تِم ٲسۍ میٲنِس یادس اندر، میٲنِس محبتس اندر بۄچھِ ہوٚت تہِ تریشہِ ہوٚت روزان۔ تۄہی یوت چھُو نہٕ بۄچھِ ہوٚت تہِ تریشہِ ہوٚت۔ نہ۔ اللہ تعالیٰ ہن کۭژاہ لٹہِ قرآنِ حکیٖمس منٛز تذکر کوٚرمُت ماہِ رمضان چٮ۪ن روزن ہُنٛد؟ کۭژاہ لٹہِ تذکر کوٚرمُت؟ اکہِ لٹہِ۔ سورۃ البقرہس اندر۔ لیکن سٲری مسلمان چھا روزدر روزان کِنہٕ نہ؟ چھِنہ کھڑا گژھان جلدی؟ یہِ کیٛاہ؟ گوٚو، اسہِ چھُ فکرِ تران، رۄبن کوٚر اکہِ لٹہِ استعمال، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ گوٚو، اسہِ توٚر فکرِ زِ رۄبن کوٚر اکے لٹہِ یہِ استعمال۔ رۄبس چھِ پتہ، کیازِ؟ رۄب چھُ سون کریٹر، رۄب چھُ سون خالق، رۄب چھُ سون پٲدٕ کرن وول۔ تٔمِس چھُ سون سورُے کینٛہہ پتہ، سون سورُے سٹرکچر، سورُے أنٛدرِم تہِ تہٕ نیٚبرِم تہِ۔ اللہ تعالیٰ چھُ پتہ مےٚ کِتھ پٲٹھۍ چھُ یہِ انسان انسٹال کوٚرمُت، مےٚ کِتھ پٲٹھۍ چھُ یہِ فریم کوٚرمُت۔ گوٚو، رۄبِ کائناتس چھِ دِلن ہٕنٛز حال سورُے پتہ زِ انسان کتھ پٮ۪ٹھ یی جلدی اور کتھ پٮ۪ٹھ یی نہٕ جلدی۔ گوٚو، یتھ پٮ۪ٹھ انسان جلدی چھُ یِوان، رۄبِ کائنات چھُ تمیُک تذکر کم کران۔ یِتھے پٲٹھۍ دِژ مےٚ ایگزامپل صیامٕچ۔ لیکن تقواہس پٮ۪ٹھ چھُنہٕ انسان جلدی گژھان کھڑا کینٛہہ۔ أمِس چھُ رۄبِ کائنات واریاہہِ پھِرِ دۄہراوان، اتقوا اللہ واتقوا اللہ۔ امہِ پتہٕ چھِ أسۍ پران، اہدنا الصراط المستقیم۔ أسۍ چھِ بار بار، بار بار یہِ سورہ شریف پران۔ کیازِ؟ أسۍ چھِ رۄبِ کائناتس منگان ہدایت اتھ سورہ شریفس اندر۔ أسۍ چھِ بار بار ہدایتٕکۍ طلبگار۔ کیازِ؟ ہدایت چھُ سُہ چیٖز، یہِ چھُنہٕ کٲنٛسہِ انسان سٕنٛدِ چندُک چیٖز کینٛہہ زِ ہمیشہِ آسٮ۪س پانس سۭتۍ، نہ، بلکہِ چھُ یہِ طلب کران أسۍ بار بار رۄبِ کائناتس۔ کٲنٛسہِ آسہِ از ہدایت، یہِ چھُنہٕ ضروٗری پگاہ آسٮ۪س۔ کٲنٛسہِ آسہِ پگاہ، یہِ چھُنہٕ ضروٗری از آسٮ۪س۔ گوٚو، ہدایتس پٮ۪ٹھ چھُنہٕ کٲنٛسہِ انسانس گارنٹی کینٛہہ۔ گوٚو، أسۍ چھِ بار بار دۄہراوان یہِ سورہ شریف۔ مُدعا و مقصد چھُ اتھ منٛز اکھ یہِ تہِ بوٚڑ مُدعا و مقصد زِ اسہِ گژھِ ہدایتس کُن رہنمٲیی تہٕ رہبری کرُن پرٛٮ۪تھ ساتہٕ رۄبِ کائنات۔ یہِ چھُ بوٚڑ مقصد اتھ منٛز اکھ۔ تمام قسمٕکۍ تعریفات، حمد و ثنا، از ازل تہٕ از ابد، خالقِ کائنات، مالکِ ارض و سماوات، مدبر اعلیٰ، منتظم اعلیٰ، حضرت اللہ جل و علا سٕنٛدِ خٲطرٕ حق تہٕ سزاوار۔ امہِ پتہٕ ٲسِن لاتعداد درود و سلام، درود برکات کائنات کِس رہبر کامل، کائنات کِس معلم کائنات، برذات مقدس و اطہر، جناب نبی آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، تِہنٛدٮ۪ن تمام صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ ٲسِن اللہ تعالیٰ سٕنٛز رحمت، اللہ تعالیٰ سٕنٛز سلامتی۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے، پننِس رحمتس اندر جاے۔ اللہ رب العزت کٔرِن اسہِ تہِ پننِس مغفرتس اندر جاے، پننِس سلامتی اندر جاے، پننِس رحمتس اندر جاے۔ آمین یا رب العالمین۔ چونکہ ماہِ مبارک چھُ چلان، رمضان المبارک چھُ جٲری، خوشی ہٕنٛز چھِ واریاہ زیادٕ انتہا کہ اللہ تعالیٰ ہن چھِ اسہِ یہِ سعادت نصیب کٔرمٕژ۔ اللہ تعالیٰ ہن چھُ اسہِ توفیق دیُتمُت روزدٔری تھاونس، اور اتھ سۭتۍ سۭتۍ اللہ رب العزت چھُ اسہِ گوٚمُت مہربان زِ أسۍ چھِ بار بار اللہ تعالیٰ سُنٛد کلام پران اور ہیٚچھان۔ اللہ رب العزت سُنٛد یہِ چھُ فضل تہٕ کرم سٮ۪ٹھاہ زیادٕ۔ شُکر چھُ أمِس رۄبِ کائنات سٕنٛدِ خٲطرٕ زِ أسۍ چھِ پنُن پان ٹھیٖک لبان، ورنہ چھِ ساسہٕ بٔدی تِم لوٗکھ یِم زن سٮ۪ٹھاہ زیادٕ پریشان چھِ، سٮ۪ٹھاہ زیادٕ سخت بٮ۪مارِ اندر چھِ مبتلا۔ اور أسۍ چھِ پنُن پان آزاد لبان، ورنہ چھِ ساسہٕ بٔدی تِم لوٗکھ یِم زن جیلن اندر بے گۄناہ بند چھِ۔ گوٚو، اللہ رب العزت سُنٛد چھُ یہِ فضل تہٕ کرم خاص اسہِ مُسلمانن پٮ۪ٹھ زِ أسۍ چھِ بار بار رۄبِ کائنات سٕنٛدِس نادس لبیک کرن وٲلۍ بنان۔ اللہ رب العزت چھُ خطاب کران مومنینن، اِوٕن کہِ اسہِ بوٗز ماہِ مبارکٕچ فضیلت واریاہ، لیکن اگر رِپیٖٹ گژھِ کینٛہہ، دۄہراونہٕ یی، مُسلمان گژھِ صبر کرُن، مُسلمان گژھِ انتہٲیی خاموش سان تہٕ رٕتِس اندازس اندر بوزُن۔ کیازِ بار بار بوزنہٕ سۭتۍ چھُ اللہ رب العزت أمِس مُسلمان سُنٛد، أمِس انسان سُنٛد دِل نرماوان۔ اور مومنینن ہُنٛد چھُ اکھ وصف زِ تِم چھِ آسان اللہ رب العزت سٕنٛز ذِکِر کرن وٲلۍ اور ذِکِر بوزن وٲلۍ، قرآنِ حکیٖم پرن وٲلۍ، قرآنِ حکیٖم بوزن وٲلۍ۔ یِتھ پٲٹھۍ زن أسۍ چھِ نماز کران ادا، یِتھ پٲٹھۍ زن فرمو رسول اکرم صلی اللہ علیہ وسلم ہاو بخاری کتاب الاذان کہِ حوالہٕ، فرمووُکھ، "لا صلاة لمن لم یقرأ بفاتحة الکتاب"، زِ تٔمۍ سٕنٛز نمازٕے چھَنہٕ ییٚمۍ نہٕ سورۃ الفاتحہ پوٚر نمازِ اندر۔ پرٛٮ۪تھ رکٲژ اندر چھُ سورۃ الفاتحہ أسۍ پران۔ أسۍ کیٛازِ دۄہراوان یہِ سورۃ الفاتحہ پرٛٮ۪تھ رکٲژ اندر؟ یہِ چھِنہ أسۍ دۄہراوان بار بار۔ اصل میں اگر أسۍ غور و فکر کرو، أسی یوت چھِنہٕ یہِ دۄہراوان کینٛہہ، بلکہِ سانہِ دِلُک قرار، سانٮ۪ن چشمن ہُنٛد شہجار، پیغمبر آخر الزمان جناب محمد رسول اللہ صلی اللہ علیہ وسلم تہِ ٲسۍ یِم دۄہراوان پرٛٮ۪تھ رکٲژ اندر۔ صحابۃ الکبار رضوان اللہ علیہم اجمعین تہِ ٲسۍ دۄہراوان پرٛٮ۪تھ رکٲژ۔ تمام بزرگانِ دین، تمام مُسلمانن چھُ یہِ دۄہراوُن پرٛٮ۪تھ رکٲژ اندر۔ أسۍ کیٛازِ دۄہراوان یہِ؟ اگر أسۍ وٕچھو، اتھ منٛز چھِ اللہ رب العزت سٕنٛدۍ، اللہ تعالیٰ سۭتۍ أسۍ اکھ معاہدٕ کران، اکھ عہد و پیمان کران۔ اللہ تعالیٰ سٕنٛدۍ گۄڈٕنٮ۪تھ تعریٖف بیان کٔرِتھ، پتہٕ چھِ أسۍ پران، "ایاک نعبد و ایاک نستعین"۔ یہِ چھُ اکھ ایگریمنٹ، اکھ معاہدٕ کران أسۍ رۄبِ کائناتس سۭتۍ۔ لیکن امہِ پتہٕ یہِ معاہدٕ کیٛاہ چھُ؟ یا اللہ، أسۍ کرو چٲنی یوت عبادت، یا اللہ، أسۍ منٛگوے ژےٚ یوت مدد۔ اور امہِ پتہٕ چھِ أسۍ پران، "اہدنا الصراط المستقیم"۔ أسۍ چھِ بار بار، بار بار یہِ سورہ شریف پران۔ کیٛازِ؟ أسۍ چھِ رۄبِ کائناتس منٛگان ہدایت اتھ سورہ شریفس اندر۔ أسۍ چھِ بار بار ہدایتٕکۍ طلبگار۔ کیٛازِ؟ ہدایت چھُ سُہ چیٖز، یہِ چھُنہٕ کٲنٛسہِ انسان سٕنٛدِ چندُک چیٖز کینٛہہ زِ ہمیشہِ آسٮ۪س پانس سۭتۍ، نہ، بلکہِ چھُ یہِ طلب کران أسۍ بار بار رۄبِ کائناتس۔ کٲنٛسہِ آسہِ از ہدایت، یہِ چھُنہٕ ضروٗری پگاہ آسٮ۪س۔ کٲنٛسہِ آسہِ پگاہ، یہِ چھُنہٕ ضروٗری از آسٮ۪س۔ گوٚو، ہدایتس پٮ۪ٹھ چھُنہٕ کٲنٛسہِ انسانس گارنٹی کینٛہہ۔ گوٚو، أسۍ چھِ بار بار دۄہراوان یہِ سورہ شریف۔ مُدعا و مقصد چھُ اتھ منٛز اکھ یہِ تہِ بوٚڑ مُدعا و مقصد زِ اسہِ گژھِ ہدایتس کُن رہنمٲیی تہٕ رہبری کرُن پرٛٮ۪تھ ساتہٕ رۄبِ کائنات۔ یہِ چھُ بوٚڑ مقصد اتھ منٛز اکھ۔ تِتھے پٲٹھۍ ییٚلہِ کینٛہہ رِپیٖٹ چھُ یِوان کرنہٕ، دۄہراونہٕ چھُ یِوان، مُسلمان گژھِ بڑٕ ہُشیٲری سان بوزُن۔ اللہ رب العزت چھُ فرماوان، اے ایمان انن والیو، تُہۍ وٕچھِو کُس خطاب، کُس القاب، کمہِ القاب سۭتۍ چھُ رۄبِ کائنات مُسلمانن پُکاران، یا ایھا الذین آمنو، اے ایمان انن والیو۔ ییٚلہِ أسۍ غور و فکر کرو نا اتھ چیٖزس پٮ۪ٹھ، ایمان انن وٲلۍ چھُ اسہِ رۄبِ کائنات کران بیان، اسہِ آسہِ سٮ۪ٹھاہ زیادٕ انتہٲیی خوشی ہُنٛد عالم۔ رۄب چھُ فرمان زِ تۄہہِ پٮ۪ٹھ آیہِ روزٕ لیکھنہٕ، مراد فرض کرنہٕ، یِتھ پٲٹھۍ زن تۄہہِ برونٛٹھ مےٚ لوٗکن پٮ۪ٹھ آیہِ یِم فرض کرنہٕ، لیکھنہٕ۔ کیازِ؟ روزن ہُنٛد مُدعا و مقصد کیٛاہ چھُ؟ روزن ہُنٛد مُدعا و مقصد رۄب پانے کران بیان، لعلکم تتقون، تاکہ اُمید چھِ تُہۍ بٔنِو پرہیزگار، تۄہہِ گژھِ تقویٰ حٲصِل۔ گوٚو، روزن ہُنٛد بُنیٲدی اکھ بوٚڑ مقصد چھُ زِ انسانس اندر، مُسلمانس اندر گژھِ تقویٰ یُن۔ وۄنۍ ییٚلہِ أسۍ غور و فکر چھِ قرآنِ حکیٖمس پٮ۪ٹھ کران، تُہۍ وٕچھِو پانہٕ تہِ زِ اللہ رب العزت چھُ واریاہے پھِرِ تقویٰ استعمال کران قرآن حکیمس اندر، دۄہراوان، اتقوا اللہ، واتقوا اللہ، اتقوہ، واریاہے لٹہِ، لعلکم تتقون۔ لگ بگ 200 پھِرِ چھُ فرمان ربِ کائنات، تُہۍ کٔرِو تقویٰ اختیار۔ اللہ رب العزت کیازِ رِپیٖٹ کران زیادٕ؟ اللہ تعالیٰ کیازِ دۄہراوان زیادٕ؟ مثال، أسۍ چھِنہ گرِ آسان بچہِ، یِم ٹیٖن ایجرز چھِ آسان، تِمن کۭژاہ لٹہِ أسۍ نصیحت کران، کٲم لیکھِو، ہوم ورک کٔرِو، ہُہ کٲم کٔرِو، یہِ کٲم کٔرِو۔ وٕنکیٚنس چھُ موقعہٕ، یتھ سٹیج اندر تھٲیِو خیال، پرٛٮ۪تھ کانٛہہ کٲم ٲسِو وقتس پٮ۪ٹھ کران۔ خاص کر لۄکٹٮ۪ن نوجوانن أسۍ یِم ونان، نصیحت کران بار بار، بار بار۔ اکی لٹہِ کیازِ نہٕ أسۍ یِمن ونان؟ تِکیازِ اکی لٹہِ چھِنہٕ یِم یہِ کٲم کرنہٕ خٲطرٕ تیار۔ اسہِ کیٛاہ توٚر وۄنۍ فکرِ؟ رۄب کیازِ بار بار ونان، اتقوا اللہ، واتقوا اللہ، تتقون؟ رۄب کیازِ بار بار ونان؟ معنی گوٚو، مُراد گوٚو زِ یتھ تقواہس پٮ۪ٹھ چھُنہٕ انسان جلدی گژھان کھڑا کینٛہہ۔ انسان چھُنہٕ تقویٰ گُزار جلدی بنان کینٛہہ۔ البتہ اگر وۄنۍ تُہۍ نِیِو اتھ باوجوٗد، رۄب چھُ فرمان، شہر رمضان الذی انزل فیہ القرآن۔ یا امہِ برونٛٹھ چھُ رۄبِ کائنات یی فرمان، یا ایھا الذین آمنوا کتب علیکم الصیام۔ اللہ اکبر۔ اللہ تعالیٰ ہن کۭژاہ لٹہِ قرآن حکیمس منٛز تذکر کوٚرمُت ماہِ رمضان چٮ۪ن روزن ہُنٛد؟ کۭژاہ لٹہِ تذکر کوٚرمُت؟ اکہِ لٹہِ۔ سورۃ البقرہس اندر۔ لیکن سٲری مسلمان چھا روزدر روزان کِنہٕ نہ؟ چھِنہ کھڑا گژھان جلدی؟ یہِ کیٛاہ؟ گوٚو، اسہِ چھُ فکرِ تران، رۄبن کوٚر اکہِ لٹہِ استعمال، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ گوٚو، اسہِ توٚر فکرِ زِ رۄبن کوٚر اکے لٹہِ یہِ استعمال۔ رۄبس چھِ پتہ۔ کیازِ؟ رۄب چھُ سون کریٹر، رۄب چھُ سون خالق، رۄب چھُ سون پٲدٕ کرن وول۔ تٔمِس چھُ سون سورُے کینٛہہ پتہ، سون سورُے سٹرکچر، سون أنٛدرِم تہِ تہٕ نیٚبرِم تہِ۔ اللہ تعالیٰ چھُ پتہ مےٚ کِتھ پٲٹھۍ چھُ انسان انسٹال کوٚرمُت، مےٚ کِتھ پٲٹھۍ چھُ یہِ فریم کوٚرمُت۔ گوٚو، رۄبِ کائناتس چھِ دِلن ہٕنٛز حال سورُے پتہ زِ انسان کتھ پٮ۪ٹھ یی جلدی اور کتھ پٮ۪ٹھ یی نہٕ جلدی۔ گوٚو، یتھ پٮ۪ٹھ انسان جلدی چھُ یِوان، رۄبِ کائنات چھُ تمیُک تذکر کم کران۔ یِتھے پٲٹھۍ دِژ مےٚ ایگزامپل صیام۔ لیکن تقواہس پٮ۪ٹھ چھُنہٕ انسان جلدی گژھان کھڑا کینٛہہ۔ امی چھُ رۄبِ کائنات واریاہے پھِرِ دۄہراوان، اتقوا اللہ واتقوا اللہ تتقون، اتقوہ، چھُنہ واریاہے لٹہِ پھِرِ فرمان رۄبِ کائنات۔ گوٚو، اسہِ چھُ یہِ فکرِ تران۔ اور تُہۍ وٕچھِو، رۄبن کوٚر اسہِ خطاب، یا ایھا الذین آمنوا۔ مخاطب کٔرۍ أسۍ رۄبن، یا ایھا الذین آمنوا، اے ایمان انن والیو۔ کمہِ رٕتہِ القاب سۭتۍ چھُ پُکاران رۄبِ کائنات أمِس پننِس بندس، مُسلمانس، مومنس؟ تُہۍ وٕچھِو، ییٚلہِ کانٛہہ بوٚڑ بار افسر چھُنہ آسان یا کانٛہہ وزیٖر چھُنہ آسان، یہِ زن ہیٚیہِ کٲنٛسہِ ہُنٛد ناو، کٲنٛسہِ کرِ یہِ ناو ہٮ۪تھ، وَنہِ یہِ کٲنٛسہِ فلٲنۍ کٲم کر۔ یہِ کرے یہِ خۄشہِ خرم سان، یہِ کرے یہِ خوشی سان کِنہٕ مجبوٗری سان؟ یہِ کرِ خوشی سان۔ کیازِ؟ بٔڑۍ افسرن، بٔڑۍ وزیرن دیُت أمِس حُکُم، ژٕ کر فلٲنی کٲم۔ یہِ چھُ گۄڈٕنیتھٕے یہِ سونٛچان زِ تہِ چھا أمۍ ہیوٚتا میون ناو؟ گوٚو، یہِ چھُنہٕ مجبوٗری سان یہِ کٲم کران کینٛہہ، یہِ چھُ دِلچہِ خوشی سان یہِ کٲم انجام دِوان۔ مگر ییٚلہِ رۄب وَنہِ، یا ایھا الذین آمنوا، اللہ اکبر۔ پتہٕ ییٚلہِ امہِ پتہٕ آسہِ کٲم رۄب سٕنٛز، حُکُم آسہِ رۄب سُنٛد، سُہ گژھِ انسان مجبوٗری سمجھِتھ انجام دیُن، کِنہٕ سُہ گژھِ انتہٲیی زیادٕ خوشی سمجھِتھ انجام دیُن اکھ انسان، اکھ مُسلمان؟ گوٚو، یہِ چھُنہ اَسہِ فکرِ تران؟ یہِ گژھِ انسان بوٚڑ بار اعزاز تہٕ اعجاز سمجھِتھ انجام دیُن۔ یہِ زن رۄبِ کائنات ونان چھُ گۄڈٕنیتھ، یا ایھا الذین آمنوا، پتہٕ چھِ دپان روزدٲری ہُنٛد کٔرِو اہتمام، روزٕ تھٲیِو۔ امہِ برونٛٹھ چھُ رۄب دپان زِ یِم مےٚ سۭتۍ محبت کرن وٲلۍ ٲسۍ نا، بالفاظ دیگر، من قبلکم لعلکم تتقون، تۄہہِ برونٛٹھ تہِ۔ بالفاظ دیگر چھُ رۄب ونان، یِم مےٚ سۭتۍ محبت کرن وٲلۍ ٲسۍ تۄہہِ برونٛٹھ، تِم ٲسۍ میٲنِس یادس اندر، میٲنِس محبتس اندر بۄچھِ ہیوٚت تہِ تریشہِ ہوٚتۍ روزان۔ تۄہی یوت چھُو نہٕ بۄچھِ ہیوٚت تہِ تریشہِ ہیوٚت؟ نہ۔ گوٚو، گۄڈٕنِکٮ۪ن اُمتن اندر تہِ چھُ یہِ اوسمُت یہِ قانوٗن رۄبِ کائنات سُنٛد، روزدٲری۔ لیکن ییٚلہِ أسۍ وٕچھان چھِنا، ییٚلہِ أسۍ مُطالعہ چھِنا کران، اَسہِ چھُ فکرِ تران زِ گۄڈٕنِکٮ۪ن اُمتن اندر اوس نہٕ کنسپٹ، یہِ اوس نہٕ تصورٕے سحری ہُنٛد۔ تِم ٲسۍ اَکہِ دۄہ شامس کینٛہہ تناول کران، بیٚیہِ دۄہ شامس تام۔ گوٚو، تِمن اوس راتھ تہِ تہٕ دۄہ تہِ آسان۔ یہِ چھا سہل کِنہٕ سخ؟ اَسہِ چھِنہ پانے فکرِ تران۔ سحری ہُنٛد تصور اوسُے نہٕ۔ لیکن تُہۍ وٕچھِو، اللہ رب العزت گوٚو اَسہِ مہربان۔ اللہ تعالیٰ ہن دیُت اَسہِ سحری ہُنٛد یہِ عظیٖم تحفہٕ۔ اور فرمو رسول کائنات علیہ الصلوۃ والسلام بیان کوٚرُکھ، "ان اللہ جعل البرکۃ فی السحور والقائل۔" اللہ اکبر۔ رسول اللہ صلی اللہ علیہ وسلم ہا فرمو، بے شک اللہ رب العزتن کٔر سحری اندر برکت۔ اللہ رب العزت چھُ سحری اندر برکت کران۔ گوٚو، سحری اندر چھُ رب کائناتن تھٲومٕژ برکت، یہِ چھُ مُبارک۔ گوٚو، انسان گوٚژھ سحری کرُن۔ گوٚو، اَسہِ چھُ رب کائناتن یہِ فرمومُت زِ مٲسیام چھُ درُن، مگر مٲسیامس اندر چھِ سحری کرٕنۍ۔ سحری رٔٹِو تُہۍ لٲزِم، کیازِ یہِ چھُ برکتُک غذا، مُبارکُک غذا چھُ یہِ۔ یہِ ٲسۍزیو سحری ٲسۍزیو کران۔ اور امہِ پتہٕ فرمان رسول کائنات صلی اللہ علیہ وسلم، تُہۍ وٕچھِو، یُس سحری کرن وول چھُ آسان، أمِس چھِ واریاہ زیادٕ انعام، واریاہ زیادٕ بُلند مقام کوٚرمُت عطا رب کائنات۔ پرٛانٮ۪ن قومن اندر اوس نہٕ سحری ہُنٛد تصور، لیکن سٲنِس یتھ اُمتس اندر چھُ سحری اہم چیٖز، مُبارکُک غذا کوٚرمُت بیان رسول اکرم صلی اللہ علیہ وسلم۔ اللہ اکبر۔ اور فرمو رسول کائنات صلی اللہ علیہ وسلم، "ان اللہ وملائکتہ علی المتسحرین۔" اللہ اکبر۔ رسول اللہ صلی اللہ علیہ وسلم فرمان زِ اللہ رب العزت چھُ درود سوزان، بیٚیہِ تسٕنٛدۍ فرشتہٕ چھِس درود سوزان۔ کمن پٮ۪ٹھ؟ سحری کرن والٮ۪ن۔ اللہ اکبر۔ اللہ تعالیٰ سُنٛد درود کیٛاہ گوٚو مُراد؟ یِتھ پٲٹھۍ تفاسیرن اندر، شرحس اندر آمُت، مُراد چھُ اللہ رب العزت چھُ أمِس بندٕ سٕنٛدۍ گۄناہ معاف کران۔ اور فرشتہٕ چھِ أمِس سحری کرن وٲلۍ سٕنٛدِ خٲطرٕ مغفرتُک تہٕ رحمتُک دعا کران۔ اللہ اکبر۔ ییٚلہِ پاکیزٕ جماعت کرِ دعا، تتھ کرِ رد رب کائنات۔ اللہ اکبر۔ یِم زن سحری کرن وٲلۍ چھِ آسان، اہنٛدٮ۪ن گرن چھِ رب کائنات برکت کران نٲزِل۔ اور تُہۍ وٕچھِو، یتھ رٮ۪تس اندر، یہِ زن اسہِ عموٗمی طور پتہ چھِ، شیطان چھُ یِوان بند کرنہٕ، سرکش جِن چھُ یِوان بند کرنہٕ، جہنمٕکۍ دروازٕ چھِ یِوان بند کرنہٕ، جنتٕکۍ دروازٕ چھِ یلہٕ گژھان۔ اور پرٛٮ۪تھ افطٲری وقتہٕ چھُ اللہ رب العزت لوٗکن جہنم نِش کران آزاد۔ اللہ اکبر۔ تُہۍ وٕچھِو کۭژاہ عظمت ماہِ رمضانس، ماہِ مبارکہس۔ ییٚتہِ چھُنہ کانٛہہ کٲنٛسہِ افسرس آسان یُن یا کٲنٛسہِ بٔڑِس وزیرس آسان یُن، تتھ کُنہِ ایریاہس اندر، تتھ ایریاہس اندر کیُتھ اہتمام یِوان کرنہٕ صفٲیی ہُنٛد، واریاہ زیادٕ اہتمام۔ تتہِ گژھِ نہٕ کٕہٕنۍ تہِ انٹرفیرنس گژھٕنۍ، کٕہٕنۍ تہِ مداخلت گژھِ نہٕ گژھٕنۍ۔ تیُتھ خوٗبصوٗرت نظام چھُ یِوان تھاونہٕ، تمہِ خوٗبصوٗرت نظامُک اہتمام چھُ یِوان کرنہٕ۔ کیازِ؟ افسرس چھُ یُن، کٲنٛسہِ وزیرس چھُ یُن، کٲنٛسہِ بٔڑِس انسانس چھُ یُن۔ لیکن تُہۍ وٕچھِو، رب کائنات چھُ بالفاظ دیگر اسہِ ونان، تُہۍ یِیِو یُکُن ماہِ رمضانس کُن، تُہۍ دٔرِو روزٕ۔ تُہنٛدِ خٲطرٕ تہِ تھوٚو مےٚ اہتمام، خوٗبصوٗرت انتظام۔ کیٛاہ؟ اگر تُہۍ باقین رٮ۪تن ڈسٹربنس ٲس نہ گژھان، مگر یتھ رٮ۪تس منٛز گژھِ نہٕ کینٛہہ۔ کیٛازِ؟ یتھ رٮ۪تس چھِ رب کائناتن شیطان بند کٔرمٕتۍ۔ یتھ رٮ۪تس چھُ یہِ اعجاز تہٕ امتیاز بخشمُت رب کائناتن۔ مگر بوٚڑ بار اکھ چیٖز، یتھ کیٛازِ میلیومُت یہِ اعجاز تہٕ امتیاز؟ کیٛازِ؟ تِکیٛازِ رب چھُ پانے کران بیان، "شهر رمضان الذي أنزل فيه القرآن۔" اللہ اکبر۔ یتھ چھُ اعجاز تہٕ امتیاز، یہِ بُلند مقام میلیومُت امے زِ اللہ رب العزت دپان زِ ماہِ رمضانٕے چھُ سُہ رٮ۪تھ یتھ منٛز قرآن حکیم آو نٲزِل کرنہٕ۔ قرآن حکیم کُس نٲزِل کرن وول؟ رۄبِ کائنات۔ مگر رۄبن ہیوٚت نہٕ پنُن ناو ییٚتٮ۪ن۔ رۄبن دوٚپ، شہر رمضان الذی انزل فیہ القرآن۔ زِ ماہ مبارکٕے چھُ سُہ عظمت وول رٮ۪تھ، یتھ منٛز قرآن حکیم آو نٲزِل کرنہٕ۔ لیکن یتھ ماہ مبارکس کمہِ سۭتۍ، یتھ رمضانس کمہِ سۭتۍ میلہِ یہِ عظمت؟ قرآن حکیم سۭتۍ۔ گوٚو، مسلمان گوٚژھ وۄنۍ قرآن حکیمس کُن یُن بار بار، خاص کر یتھ ماہ مبارکس اندر۔ کیازِ؟ یتھ منٛز گژھِ نہٕ أمِس زیادٕ ڈسٹربنس کینٛہہ۔ یتھ منٛز روزِ أمِس اصل توجہ۔ حضرت ابو امامہ رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان زِ بہٕ گوس حٲضِر در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مرنی بأمر آخذہ عنک۔ اے عظمت والہِ رسول صلی اللہ علیہ وسلم، مےٚ دِیِو تُہۍ حکم تمہِ کامہِ ہُنٛد یۄس بہٕ مضبوٗطی سان تۄہہِ نِش رَٹہٕ۔ تُہۍ وٕچھِو، تمہِ نیکی ہُنٛد دِیِو حکم یۄس بہٕ مضبوٗطی سان تۄہہِ نِش رَٹہٕ۔ نیکی چھِ واریاہ، مومنہٕ سٕنٛدِ خٲطرٕ چھِ واریاہ زیادٕ نیکی۔ لیکن رسول اکرم صلی اللہ علیہ وسلم ہاو فرموو، جواب دیُتہس، علیک بالصوم فإنہ لا مثل لہ۔ اللہ اکبر۔ فرمووُس، اے ابو امامہ رضی اللہ تعالیٰ عنہ، ژٕ کر پننِس پانس پٮ۪ٹھ روزٕ دٲری لٲزم، لٲزم رٹ ژٕ پننِس پانس پٮ۪ٹھ روزٕ دٲری، یعنی ژٕ روز روزٕ دار، ژٕ تھاو روزن ہُنٛد اہتمام۔ کیازِ؟ اتھ ہِش عملٕے چھے نہٕ کانٛہہ، اتھ ہِش نیکی چھے نہٕ کانٛہہ۔ یِہوٚے چھُے بیان کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، گوٚو، وۄنۍ یُس دُہلہِ کھاو آسہِ یتھ ماہ رمضانس اندر روزان، تٔمِس پزِ سونٛچُن زِ بار بار چھُنہٕ رۄبِ کائنات یہِ موقعہٕ فراہم کران کینٛہہ۔ کیٛاہ پتہ از چھُ برونٛٹھس آسوا۔ یِم زن پرُس ٲسۍ، سٲری ما چھِ یی تِمے آز؟ گوٚو، یہِ چھُ رۄبِ کائنات سٕنٛز، یتھ أسۍ ونو گولڈن اپرچُنِٹی۔ یہِ چھُ واریاہ سُنہری موقعہٕ کہِ مٲسیام آو، ماہ مبارک آو، کہلت ولت ترٛاوو سٲرٕے اور پنُن پان کرو پیش وفادارِ اللہ، وفادارِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ کرو روزدٲری ہُنٛد اہتمام۔ گوٚو، امہِ پتہٕ فرمان رسول اکرم صلی اللہ علیہ وسلم زِ یُس زن روزدار چھُ آسان، أمۍ سُنٛد یُس زن ٲسُک ہوا چھُ آسان، ییٚلہِ شاہ چھُ ہٮ۪وان، اتھ چھُ رۄبِ کائنات سٕنٛدِ دربار تیوٗتاہ زیادٕ عظمت، بُلند مقام، کہِ اللہ تعالیٰ چھُ دپان، یہِ چھُس بہٕ سمجھان کستوٗری مُشکہٕ کھۄتہٕ تہِ بہتر تہٕ پاکیٖز۔ اللہ اکبر۔ جنتُک مُشُک، اسہِ کیٛاہ گژھِ اندازہ؟ امہِ کھۄتہٕ بہتریٖن چھُس بہٕ سمجھان، بیٚیہِ پاکیٖزٕ صاف سمجھان۔ کیٛاہ؟ روزدار سٕنٛدِ ٲسُک مُشُک، روزدار سٕنٛدِ ٲسُک ہوا، شاہ ترٛاوُن تہٕ شاہ والُن۔ امہِ کھۄتہٕ کیٛاہ انعام آسہِ؟ یہِ گوٚو اتھ مُتعلق، تُہۍ سوٗنٛچِو وۄنۍ پانے، یُس زن روزٕ تھایہِ، یُس زن قیام کرِ، یُس زن رکوع کرِ، یُس زن سجود کرِ، یُس زن تلاوت قرآن کرِ، تٔمۍ سُنٛد مقام تہٕ مرتبہٕ کیٛاہ آسہِ در دربارِ حضرت اللہ جل وعلا؟ أسۍ ہٮ۪کو نہٕ سُہ امیجن کٔرِتھ کینٛہہ۔ سُہ چھُ واریاہ زیادٕ تھوٚد بُلند مقام تہٕ مرتبہٕ۔ تُہۍ وٕچھِو، یِم زن مدیٖنہٕ کٮ۪ن صحراہن اندر ٲسۍ صحابۃ الکبار رضوان اللہ علیہم اجمعین، اور اللہ تعالیٰ سُنٛد محبوب صلی اللہ علیہ وسلم گرمی اندر، صحراہن اندر، بیاب و گیاہ وادی اندر ٲسۍ۔ بظٲہِر ٲس نہٕ کٕہٕنۍ تہِ نعمت ییٚمہِ سۭتۍ ٹھنڈک واتہِ ہا، ییٚمہِ سۭتۍ راحت واتہِ ہا، کٕہٕنۍ تہِ فیسلٹی ٲس نہٕ اویلیبل۔ لیکن محبت الہیچ مٹھاس ٲس، ایمانٕچ مٹھاس ٲس، کہِ تِم ٲسۍ نہٕ فرض روزے یوت تھاوان کینٛہہ، بلکہِ ٲسۍ تِم نفل روزن ہُنٛد اہتمام تہِ کران۔ اللہ اکبر۔ یِمنٕے صحابہن دیُت پتہٕ رۄبِ کائناتن دُنیاہس اندر تہِ بُلند مقام تہٕ مرتبہٕ، اور یِمنٕے خٲطرٕ آو بیان کرنہٕ، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا وَإِنْ تَوَلَّوْا فَإِنَّمَا هُمْ فِي شِقَاقٍ فَسَيَكْفِيكَهُمُ اللَّهُ۔ رۄبن کوٚر پتہٕ بیان کہِ یِمے صحابہ بنے ماڈل۔ یِمنٕے ہٕنٛدۍ پٲٹھۍ أنِو ایمان، یعنی پنٕنۍ طرزِ زندگی بنٲیِو یِمنٕے وٕچھِتھ، یِمن صحابۃ الکبار رضوان اللہ علیہم اجمعینن وٕچھِتھ۔ رسول رحمت صلی اللہ علیہ وسلم ہو کوٚر بیان، فرمووُکھ زِ ترٛٮ۪ن، یِتھ پٲٹھۍ اَسہِ عموٗمی طور پتہ چھِ، ترٛٮ۪ن خوش قسمتن ہُنٛد دعا چھُنہٕ رد کرنٕے رۄبِ کائنات۔ تِمن منٛز فرمووُکھ اکھ، والصائم، سُہ انسان یُس روزدار آسہِ، ییٚمہِ ساتہٕ یہِ افطٲری ہُنٛد وقت آسہِ، اَمہِ ساتہٕ یُس یہِ دعا چھُ کران، یہِ چھُنہٕ رد کرنٕے رۄبِ کائنات۔ مگر مسلمانو، اَسہِ چھِ بدقسمتی۔ گۄڈٕنیتھ سانہِ ماجہِ تہٕ بیٚنہِ۔ اَمے ساتہٕ وٕچھِو تُہۍ، نتہٕ آسن تِم اَمے ساتہٕ گٔمٕتۍ گانس کُن، آسن گٲو سۭتۍ آوٕرۍ۔ نتہٕ آسن تِم اَمے ساتہٕ گٔمٕتۍ دۄد ہٮ۪تھ، نتہٕ آسن سانہِ ماجہِ اَمے ساتہٕ ترٛیش اَننہِ۔ مگر کُس عظیٖم عظمت وول وقت تہٕ گھڑی کریٛاو یہِ بیان کائناتٕکۍ معلم کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ ساتہٕ ناو چھُ رد کرنٕے رۄبِ کائنات دعا۔ منٛگِو وافر مقدارس اندر دعا۔ منٛگِو پننٮ۪ن گۄناہن مغفرت، مغفرت کٔرِو رۄبِ کائنات۔ یا اللہ سٲنۍ گۄناہ کر معاف، یا اللہ سٲنۍ گۄناہ کر معاف۔ رۄبِ کائنات اَسہِ کر پننِس مغفرتس اندر جاے۔ اور مسلمانو، یہِ چھُ واریاہ زیادٕ اہم گھڑی آسان۔ اَمہِ ساتہٕ ٲسۍزیو دُعاہن ہُنٛد زیادٕ کران اہتمام۔ وانہٕ پیٚنٛجن پٮ۪ٹھ گژھِ نہٕ اَمہِ ساتہٕ بِہُن۔ اَمہِ ساتہٕ گژھِ رۄبِ کائنات سٕنٛدِ دربار سپدُن سربسجود۔ منٛگُن گژھٮ۪س، رۄبا، اللہم انک عفو تحب العفو فاعف عنی۔ یا اللہ، ژٕ چھُکھ پسند کران معاف کرُن، یا اللہ، کر تہٕ مےٚ معاف۔ رۄبِ کائنات، میانٮ۪ن گۄناہن کر تہٕ درگُزر۔ منٛگُن گژھِ رۄبِ کائناتس۔ یُتھ موقعہٕ کتہِ یی پتہٕ؟ اور کِتھ پٲٹھۍ گژھِ دعا منٛگُن؟ تُہۍ وٕچھِو رۄب سُنٛد محبت کوتاہ چھُ مُسلمانن سۭتۍ، انسانن سۭتۍ۔ نو، یتھ آیتِ مبارکہس منٛز چھُ رۄبِ کائنات پرٛاران، انتظار کران۔ وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ رۄب فرماوان، اے میانہِ عظمت والہِ رسول صلی اللہ علیہ وسلم، ییٚلہِ حض تُہۍ میٲنۍ بندٕ چھِو نا یِوان سوال کرنہِ رۄبس متعلق، بہٕ چھُسکھ نزدیٖک۔ اللہ اکبر۔ تُہۍ وٕچھِو رۄب سُنٛد اسلوب کیٛاہ؟ وَإِذَا سَأَلَكَ عِبَادِي، ییٚلہِ ژےٚ میٲنۍ بندٕ یی نے سوال کرنے، پرٛژھنے رۄبس متعلق، رۄبن فرمو وَإِذَا، ییٚلہِ، یعنی جب کوٚر رۄبِ کائناتن استعمال۔ جب آپ کو میرے بندے پوچھیں گے میرے متعلق، میں قریب ہوں، مانگو دعا۔ اللہ اکبر۔ یہِ کیٛاہ فرق آسان؟ اگر أسۍ ایگزامپل نِمو نا، مثال نِمو نا، کانٛہہ انسان آسہِ، أمِس چھُ اولاد آوُٹ آف سٹیشن، أمِس چھُ نٮ۪بر اولاد بیٚیِس جایہِ، یہِ کیٛاہ وَنہِ وۄنۍ اَمہِ ساتہٕ؟ أمِس آسہِ اولاد سُنٛد پھیران، یہِ کیٛاہ؟ اگر أمۍ ووٚن نہٕ اگر، تیٚلہِ چھِ اتھ منٛز فکرِ تران، اتھ منٛز چھنہٕ أمِس وۄنۍ اُمید تیٚلہِ پوٗرٕ کینٛہہ۔ أمِس چھنہٕ اُمید کینٛہہ اتھ منٛز۔ ہو سکتا ہے سُہ یی تہٕ سُہ یی تہِ نہٕ۔ لیکن ییٚلہِ وَنہِ نا، ییٚلہِ میون اولاد یی، میون نیٚچوٗ یی، تٔمِس کرٕ بہٕ ہُہ تہٕ تٔمِس کرٕ بہٕ یہِ، تٔمِس دِمہٕ بہٕ ہُہ چیٖز، تٔمِس دِمہٕ بہٕ یہِ چیٖز۔ اتھ منٛز چھُ اُمید۔ یِہوٚے طرزِ عمل کران اختیار رۄبِ کائنات اسہِ متعلق۔ اے میانیو بندو، وَإِذَا سَأَلَكَ عِبَادِي، ییٚلہِ حض ژےٚ پرٛژھنے میٲنۍ بندٕ، عبادی، میون بندٕ ییٚلہِ ژےٚ پرٛژھی مےٚ متعلق، وۄنۍ کیٛاہ گوٚژھ آسُن اتٮ۪ن؟ اتٮ۪ن گوٚژھ وۄنۍ رۄب ونُن، فَقُل لَهُمْ إِنِّي قَرِيبٌ، یا فَقُل لَهُ إِنِّي قَرِيبٌ۔ رۄب گوٚژھ وۄنۍ ونُن، فرمٲیِو حض یا رسول اللہ صلی اللہ علیہ وسلم، فرمٲیِو زِ بہٕ چھُسکھ قریب۔ لیکن رۄبِ کائناتن ووٚن نہٕ یِتھ پٲٹھۍ کینٛہہ۔ رۄبن دوٚپ، فَإِنِّي قَرِيبٌ۔ رۄبن ووٚن ڈائریکٹلی، ڈائریکٹلی کٔر رۄبِ کائناتن اسہِ سۭتۍ کتھ، ڈائریکٹلی ووٚن رۄبن، بہٕ چھُسو قریب۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذٔریعہٕ آو سوال۔ لیکن جواب دیُت رۄبِ کائناتن ڈائریکٹلی، بہٕ چھُسکھ قریب۔ اتٮ۪ن کیٛاہ فکرِ تران اسہِ؟ اتٮ۪ن چھِ فکرِ تران اسہِ، تُہۍ وٕچھِو کوتاہ شفیق، کوتاہ رفیق چھُ رۄبِ کائنات، زِ اگر اکہِ لٹہِ تہِ یی نا اکھ بندٕ، اکہِ لٹہِ، ییٚمۍ زن وُمرِ آسن کٔرمٕتۍ گۄناہ، ییٚمۍ زن وُمرِ آسن کٔرمٕتۍ گۄناہ، اگر اکہِ لٹہِ یی نا یہِ، اکہِ لٹہِ، اکہِ لٹہِ تہِ کرس دعا قبول، اکہِ لٹہِ تہِ کرس بہٕ پننِس مغفرتس اندر جاے، مگر شرط چھُس ییٚلہِ مےٚ یہِ منٛگہِ دعا، ییٚلہِ مےٚ یہِ منٛگہٕ منٛگہٕ کرِ مغفرتہٕ خٲطرٕ، بہٕ کرس پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے۔ تُہۍ وٕچھِو کوتاہ محبوب چھُ رۄبِ کائناتس یہِ پنُن بندٕ۔ یوٗتاہ محبوب تہٕ یوٗتاہ ٹوٹھ چھُنہٕ أکِس ماجہِ تہِ آسان کینٛہہ۔ یوٗتاہ رۄبس چھُ پنُن بندٕ ٹوٹھ۔ تمے دیُتُن مسلمانن یہِ رٮ۪تھ، اور اتھ رٮ۪تس بخشِن عظمت، فضیلت۔ مگر کمہِ سۭتۍ؟ ییٚلہِ قرآن حکیم کوٚرُن نٲزِل یتھ اندر۔ رۄبِ کائناتن فرمو، شہر رمضان الذی انزل فیہ القرآن، کہِ ماہِ مبارکٕے چھُ سُہ رٮ۪تھ یتھ اندر قرآن حکیم نٲزِل گوٚو، نٲزِل آو کرنہٕ۔ گوٚو اللہ رب العزت کوتاہ مہربان مسلمانن۔ اور مسلمانو، ماہِ مبارکُک، ییٚمہِ پاک تہٕ مقدس رٮ۪تُک مقصد کیٛاہ چھُ؟ یُس مےٚ گۄڈٕنیتھ ابتداہس اندر ووٚن، لعلکم تتقون، تاکہِ تُہۍ گژھِ اختیار کرٕنۍ تقوی۔ تاکہِ اسہِ چھِ اُمید، اُمید چھِ کہِ تُہۍ کٔرِو پرہیزگٲری اختیار، تقوی اختیار۔ مدعا و مقصد چھُ، اللہ رب العزت چھُ فرمان بالفاظ دیگر زِ روزٕ دٲری آیہِ تۄہہِ پٮ۪ٹھ تاکہِ اُمید چھِ تُہۍ کٔرِو تقوی اختیار۔ اور دوٚیِم چیٖز، رمضان آو تۄہہِ پٮ۪ٹھ، یہِ مُبارک رٮ۪تھ آو تۄہہِ پٮ۪ٹھ تاکہِ تُہۍ بٔنِو شُکر گُزار۔ کیٛازِ؟ مُسلمان کیٛازِ بَنہِ یَتھ رٮ۪تَس اندر خاص کر شُکر گُزار؟ پتہٕ گوٚو، یہِ چھُ ٹریننگ ہُنٛد پروگرام، پتہٕ بَنہِ باقین رٮ۪تن اندر تہِ یہِ شُکر گُزار۔ مگر ٹریننگ لبہِ ییٚتھۍ رٮ۪تس اندر۔ کیٛازِ؟ تِکیٛازِ اگر تُہۍ وٕچھِو نا، مُسلمان سٕنٛز کیفیتٕے چھِ چینج آسان یَتھ رٮ۪تس اندر۔ اگر أمِس کُنہِ ساتہٕ تیزر آسہِ گژھان، مگر یہِ چھُ بار بار، بار بار سونٛچان، نا، انی صائم، بہٕ ہا چھُس روزدر۔ تیٚلہِ کیٛاہ فٲیدٕ آم اگر بہٕ لیٚکھٕ ژارٕ، اگر بہٕ گالی گلوچ کرٕ، اگر بہٕ کٲنٛسہِ سۭتۍ حسد تھاوٕ، اگر بہٕ کٲنٛسہِ ہٕنٛز غیبت کرٕ، تیٚلہِ کیٛاہ فٲیدٕ آو مےٚ؟ کیٛاہ؟ بتہٕ ترٛاوُن، ترٛیش ترٛاوُن، تیٚلہِ کیٛاہ آو مےٚ فٲیدٕ فاقہٕ دیُن؟ گوٚو، یہِ چھُس رۄبِ کائنات سُنٛد خاص فرمان، خاص فضل تہٕ کرم زِ یہِ بنہِ اَتھ فضل و کرمس پٮ۪ٹھ شُکر گُزار زِ رۄبن بنوو یہِ مُقدس ماہِ مُبارک قرآن حکیم سۭتۍ۔ قرآن حکیم ہیٚچھِ یَتھ رٮ۪تس اندر۔ گوٚو، یہِ چھُ مُدعا و مقصد، مُسلمان گوٚژھ شُکر گُزار بنُن۔ مُسلمانس آو یہِ عطا کرنہٕ۔ اور امہِ پتہٕ زِ دعا آو دِنہٕ، دعا آو دِنہٕ۔ گوٚو، دعاہن ہُنٛد گوٚژھ کرُن مُسلمان زیادٕ زیادٕ اہتمام، تاکہِ مُسلمان گوٚژھ ہدایت منٛگُن رۄبِ کائناتس، تاکہِ ہدایتس پٮ۪ٹھ گژھِ یہِ کھڑا اور أمۍ سٕنٛز زندگی، دُنیہٕچ زندگی تہِ سنوارِ رۄبِ کائنات اور ٲخرتس اندر تہِ کرٮ۪س سُرخرو ذاتِ ذوالجلال حضرت اللہ جل وعلا۔ گوٚو، ییٚلہِ أسۍ وٕچھان چھِ نا، بیٚین الفاظن اندر ونو أسۍ، قرآن حکیم یتھ دُنیا خٲطرٕ اگر وٕچھِو تُہۍ، یہِ چھُ بہار۔ قرآن حکیم چھُ بہار، اور یُس زن ماہِ مُبارک چھُ، یہِ چھُ موسم۔ گوٚو موسمِ بہار۔ موسمِ بہار چھُ ماہِ رمضان۔ اور امہِ سۭتۍ کیٛاہ گژھِ؟ وۄنۍ چھُ یہِ موسمِ بہار، یُس اتھ منٛز زِراعت لگہِ نا، یُس اتھ منٛز فصل لگہِ نا، سُہ فصل کیٛاہ چھُ؟ سُہ فصل چھُ تقوی۔ سُہ فصل چھُ تقوی۔ سُہ زِراعت چھُ تقوی۔ گوٚو، مُسلمان گوٚژھ تقوی حٲصِل کرُن۔ اتھ گژھِ نشو نما میلٕنۍ کمہِ سۭتۍ؟ روزو سۭتۍ۔ قرآن حکیم پرنہٕ سۭتۍ گژھِ نشو نما کتھ میلٕنۍ؟ تقواہس۔ مُسلمان گوٚژھ باقین رٮ۪تن تہِ پتہٕ یہِ تقوی برابر عملاوُن زندگی اندر۔ وآخر دعوانا۔